اَمہِ بدی نِش روز پتھ۔ یہِ چھُے سُہ رٮ۪تھا، ہاں، یہِ چھُے سُہ رٮ۪تھا۔ حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ روایت کران، فرموو جناب سرور کائنات، جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚمۍ أکِس دۄہس ماہِ رمضان یُس روزٕ تھایہِ، ییٚژھِ تہٕ پژھِ اعتقاد سان، پروردگار چھُ تٔمِس جہنم نِش دوٗر کران، یہِ زن زٔمیٖنس تہٕ آسمانس فٲصلہٕ چھُ۔ چھُ مسلم شریف حدیث۔ یوٗتاہ دوٗر چھُس جہنم نِش تھاوان، ییٚمۍ أکِس دۄہس روزٕ تھایہِ، ییٚمۍ وۄنۍ 10 دۄہن تھایہِ، آز گوٚو 20ہِم دۄہ، یُس 30 دۄہن تھایہِ، تٔمۍ سُنٛد حال کیٛاہ آسہِ؟ فرماوان، اکھ خندق، بیٚیِس حدیث منٛز حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ راوی، أتھۍ حدیثس حضرت ابو امامہ رضی اللہ تعالیٰ عنہ راوی فرماوان، اکھ خندق چھُ سُہ یِوان، سُہ شخص ییٚمۍ أکِس دۄہس روزٕ تھایہِ، وۄنۍ چھُنہ غنیمت ژےٚ؟ ییٚمۍ أکِس دۄہس روزٕ تھایہِ، پروردگار چھُس جہنم نِش اکھ خندق دوٗر کران۔ عرض آو کرنہٕ، فداک یا رسول اللہ، سون مول موج یوزٕے فدا یا رسول اللہ صلی اللہ علیہ وسلم۔ اَکہِ خندقٕچ مسافت کۭژاہ آسہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرماوُن، یہِ اکھ اِنسان 70 ؤرین پکہِ، دۄہ راتھ روٗد پکان، یوٗتاہ دوٗر سُہ پکہِ، یوٗتاہ سفر سُہ کرِ، تیوٗتاہ چھُس پروردگار جہنم نِش دوٗر کران، ییٚمۍ ماہِ رمضانس أکِس دۄہس روزٕ تھایہِ۔ وۄنۍ کیٛاہ چھُ ماہِ رمضان عظمت؟ شان کیٛاہ چھُ ماہِ رمضان؟ تہٕ ماہِ رمضانٕچ فضیلت کیٛاہ چھِ؟ ماہِ رمضانٕے چھُ سُہ رٮ۪تھا، عظمت وول رٮ۪تھ، برکت وول رٮ۪تھ، یتھ فرموو، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ ماہِ رمضان اوس، یہِ ٲس یہِ روزدٲری اَمہِ برونٛٹھ تہِ۔ مگر یہِ چھُ اَمی غرضہٕ خٲطرٕ روزدٲری، تُہۍ بٔنِو پرہیزگار، تۄہہِ گژھِ تقویٰ حٲصِل۔ ماہِ رمضانس اَکٕے عظمت چھَنہٕ یہِ، ماہِ رمضانس منٛزٕے قرآن نٲزِل۔ عظمت واجِنۍ کِتاب، برکت واجِنۍ کِتاب۔ یہِ اگر نٲزِل گوٚو اوس ماہِ رمضان، کِتاب اگر نٲزِل گوٚو اوس ماہِ رمضان، ییٖژاہ فضیلت ماہِ رمضانس، ماہِ رمضان چھِ یہِ سۄ عظمت یتھ منٛز زن ترٛیٚیِمہِ ماہِ رمضان حضرت سیدنا حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہ انتقال۔ اور ماہِ رمضان گوٚو 10ہِم تاریخ سیدنا حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، یۄس زن ایمان اننس منٛز برونٛٹھ گٔے اور لیسن دیُتُن، سبق دیُتُن اُمتس۔ کۭژاہ انکساری ٲس تٔمِس منٛز اور کوتاہ ٲس اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرچاوان۔ اور اَمہِ پتہٕ تہِ خدایہِ سُنٛد خوف۔ اول گٔے ایمان اننس منٛز حضرت خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہا فرماوان، ییٚمہِ ساتہٕ مکہ معظمس منٛز کفر اوس، کفرٕچ اینٹ ٲس، خدایس ناو ہٮ۪نہٕ وولا اوس نہٕ کانٛہہ۔ فرماوان، اتھ دورس منٛز ٲس سٮ۪ٹھاہ بختہٕ بٔڑ، خۄش نصیٖب خاتوٗن، عظمت واجِنۍ، سۄ گٔے حضرت خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہا۔